اَسہِ مولوِیَن نِش اَنان یِم لۄکٕٹۍ لۄکٕٹۍ بَچہِ پھۄکھ دِنہٕ خٲطرٕ، کیٛازِ آز چھِ اَکثر بَچہِ آسان راتَس ہُشارٕے. کیٛاہ چھِ آسان؟ بہٕ چھُسَکھ دَپان، بہٕ ہَسا وَنو یِم کیٛازِ ہُشارٕے. دوٚپُکھ کیٛازِ؟ مِس ییٚلہِ یِم سانہِ یِم بٔچی چھِ آسان اَنِہر چھِ، یِم چھِ نَیہِ بَجہِ تانۍ شۄنٛگان اِللہ ماشاء اللہ اِللہ ماشاء، خوٗب نِنٛدرٕ کَرِمَژ، نٮ۪مازٕ کَرِمَژ قزا، رۄب چھُ فرماوان روٗزِ وۄنۍ ہُشارٕے. وۄنۍ چھِنہٕ شُرۍ دِوان یِمَن شۄنٛگنہٕ کیٚنٛہہ تہِ. اَکھ وجہ چھُ یہِ کہِ یِم چھِ راتَس آسان ہُشارٕے یِم شُرۍ. کیٛاہ اَصٕل وجہ کیٛاہ چھُ؟ اَصٕل وجہ چھُ کہِ جِناتَن ہُنٛد تسلط. کٕمَن ہُنٛد؟ یہِ چھُ وٕنکیٚس زَبردست اِنسانَن پٮ۪ٹھ، بِلخصوٗص مُسلمانَن پٮ۪ٹھ. کٕمَن پٮ۪ٹھ؟ حدیٖث پاکَس منٛز چھُ، شام پَتہٕ مہ کٔڑِوُکھ پَنٕنۍ لۄکٕٹۍ بَچہِ گَرٕ نٮ۪بَر، آنٛگنَس منٛز مہ کٔڑِوُکھ کیٚنٛہہ، یہِ کٔرِو بنٛدٕے. یہِ چھِ زیادٕ تیز لایٹ کِنہٕ آو پاوَر؟ اچھا ٹھیٖک. شام پَتہٕ مہ سا کٔڑِوُکھ یِم ماسوٗم بَچہِ نٮ۪بَر کیٚنٛہہ، کیٛازِ اللہ تعالیٰ چھِ تھاوان واریاہَس مخلوٗقَس دۄہَس بنٛد، تِم چھِ گژھان شامَس یَلہٕ. کَر بَلایہِ خبر کٕم کٕم بَلایہِ، اور اَسہِ چھِنہٕ تِم بَلایہِ بوزنہٕ یِوان کیٚنٛہہ، مگر ماسوٗم بَچَن تِم بَلایہِ بوزنہٕ، تِم چھِ کھوژان، پَتہٕ چھِ آسان راتَس ہُشارٕے. بیٛاکھ وجہ چھُ، جِنات چھِ گٔمٕتۍ مُسلط. کیٛازِ پرٛٲنِس وقتَس منٛز ٲس گژھان گَرَن منٛز ذِکر اَذکار، نانہِ ٲس آسان ہۄتھ کوٗنَس منٛز پَران تسبیح، بٕڈبَب اوس آسان یَتھ کوٗنَس منٛز پھِران تسبیح، نٮ۪ماز، دروٗد اَذکار، دُعا، اورادٕ وظایف. جِنات ٲسۍ نہٕ ہٮ۪کان مکانَن منٛز أژِتھ کیٚنٛہہ، تِم ٲسۍ اوٗرۍ روزان باغَن کُن، پہاڑَن کُن، بَٹھٮ۪ن کُن. تِم ٲسۍ کھوژان یِمَن ذِکر اَذکارَن، یہِ ٲس حِفاظت. کیٛاہ ٲس؟ پَتہٕ ییٚلہِ یِم چیٖز درٛٲے سانہِ زِندگی منٛز، تِمَن توٚر فِکرِ اَتہِ چھِ زیادٕ پَہَن آسان ساز بَجَن. کیٛاہ چھِ آسان؟ ساز بَجَن. ہُتٮ۪ن چھِ ریڈیو بَجَن، ییٚتٮ۪ن ٹیلی وِجَن بَجَن. اِسلیے تِم ٲسۍ تہِ ترٛووُکھ ڈیرٕ أنٛدرٕ کِنۍ، تِم چھِ سَتاوان زیادٕ بَڑٮ۪ن تہِ تہٕ لۄکٹٮ۪ن تہِ. بیٚیہِ ووٚن مےٚ أکِس بُزرگَن، أکۍ زٔمیٖن چھَنہٕ خٲلی کیٚنٛہہ، سٮ۪ٹھاہ تھدِ پایُک بُزرٕگ، پوٚرمُت لیوٚکھمُت نہٕ زیادٕ کیٚنٛہہ، خبر پٲنٛژمہِ تام پوٚرمُت یا ژوٗرمہِ تام پرٛانہِ زَمانہٕ. اَکثر بیشتَر چھِ مےٚ زِیارت گژھان حضرت رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ سٕنٛدۍ حالات تہِ چھِ عجیٖب. تٔمۍ چھِ واریاہ دُعا کٔرمٕتۍ یاد، تِم کٔرِس پانَے یاد رسول اللہ صلی اللہ علیہ وسلم. پَتہٕ چھِ سُہ لیکھان حظ، عجیٖب معاملہٕ چھُ، تٔمِس چھِ خابَس منٛز یِوان حظ، سُہ چھِ تٔمِس یاد روزان، سُہ چھُ پَتہٕ صُبحٲے لیکھان. تہٕ سُہ کاپی چھُ مےٚ تہِ وٕچھمٕژ خبر کۭتیٛاہ لَٹہِ، سُہ چھُ اَنان نٔو نٔو کاپیا کہِ آز کیٛاہ کوٚرہوم یاد، تہٕ سُہ تِم اورادٕ وظایف تہِ پَران. بہرحال تٔمی ووٚن مےٚ، دوٚپُن مےٚ ہسا فرمٲو حضرت رسول اللہ صلی اللہ علیہ وسلم، فرمٲو کہِ میٲنۍ اُمَتَن ترٲے اعمال. کیٛاہ؟ یہِ ووٚنُن نہٕ کہِ مےٚ کوٚرُکھ اِنکار، میٲنۍ اُمَتَن ترٲے اعمال، ترٲے یِمو جِنات گٔیِکھ مُسلط. کیٛاہ گٔیِکھ؟ آز چھِ سکوٗلَن منٛز تہِ جِنات، شُرۍ چھِ بے ہوش گژھان، بٔچی چھِ بے ہوش گژھان، گَرَن منٛز تہِ چھِ، أکِس چھِ اَکھ تان روٚٹمُت تٔمۍ، بیٚیِس چھِ بیٛاکھ تان روٚٹمُت، واریاہَن ٹٮ۪سٹ کَران، تَتہِ نیران سیٚودُے صاف، ییٚلہِ ٹٮ۪سٹ صاف چھُ تہٕ دۄد دَگ کیٛاہ چھُ، تہٕ جِنات چھِ مُسلط گٔمٕتۍ. اِرشاد فرمٲو رسول اللہ صلی اللہ علیہ وسلمو، بیت الخلاہَس منٛز چھِ روزان خبیٖث جِنات. کٕم؟ شیاطیٖن. اِنسانَس چھُنہٕ چارٕ تہِ اَمہِ وَرٲے کِہیٖنۍ، کِچنَس کَرِو اگر نہٕ آسٮ۪س تہِ کیٚنٛہہ، بَلاے کَمرَس منٛزٕے رَنہِ. تِم چھِنہ آز نیران بیوٚن تِم، پَتہٕ چھِ تِمَن دِوان کَمرٕ اَکھ، کیٛاہ چھِکھ دِوان؟ روز سۭتی گیس چوٗلہٕ والٮ۪ن کٔرِن پَروَردِگار بی ترقی عطا، تِمو کوٚڑ یہِ گیس چوٗلہٕ، نَتہٕ اگر تٔمِس دان پیٚیہِ ہا بَناوُن سُہ کوٚر بَنایے، تَتھ ٲس دَپان ژَٹُن سُہ ہیوٚر کُنَتھ کھالٕنۍ سۄ، کیٛاہ چھُ وۄنۍ وٕنۍ کیٛاہ چھِس وَنان، یہِ چھِ أتی گیس چوٗلہٕ. دوٚپُم مگر بیتُل خُلوٗ چَلہِ نہٕ، چَلہِ اَمہِ وَرٲے. مگر فرموُکھ اَتہِ چھِ آسان جِنات خبیٖث، تہٕ اِنسان کِتھ کٲٹھۍ بَچہِ. دُعا اَکھ اوس پَران، اَتھ لٔگِن زٕ سٮ۪کَنٛڈ. کٔژ؟ اللہم انی اعوذ بک من الخبث والخبائث، بَس یُتُے اوس پَرُن. کیٛاہ؟ اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، یُس اِنسان بیت الخلا اَژِ، یِم شیاطیٖن خبیٖث جِنات ہیٚکن نہٕ أمِس کِہیٖنۍ کٔرِتھ. کیٛاہ؟ کِہیٖنۍ ہیٚکنَس نہٕ کٔرِتھ. سوال کیٛازِ؟ أمۍ کوٚر پَروَردِگارَس درخاست، اللہم اے میٛانہِ پَروَردِگار، اے میٛانہِ رۄبہٕ، اِنی اعوذ بِکَ، مےٚ بَچاو. کیٛاہ؟ مےٚ دِ جایہِ پَناہ من الخبث والخبائث، یِم ییٚتہِ جِنات چھِم بیٖٹھمٕتۍ بیت الخلاہَس منٛز،
لیٹرین منز اور جنات جن خبیر شیاطین میں بچا ہند شر نش کیا بچا میں ہند شر نش بس وہ ہیکن یم کرت کہین بیاکھ معنی گو اے پروردگار مے کھیو چو واریا مے کھیو چو مگر یوتان نہ وہ فراغت کر چاہ کن تیل ہیکن بہ سود زند تہ روزت اس لیے یہ کیا چھ مے شکمس مز اس مے تکلیف دہ چیز کیا ام نش کر مے آزاد ام نش کر مے یہ چت معنی اللہ انی اعوذ بک من الخبث تویل بیت الخلا مز نیرن انسان واریا دعا چھ منقول تمن من سے اک دعا الحمد للہ الذی اذب عنی العزا وعافانی حمد ثنا بنین پروردگارس یہ میانی شکم مز دور کور سو چیز اس میں تکلیف دی ہے کیا آفانی مے بخشن عافیت کیا بخشن عافیت بہرحال یہ دعا پڑھو تو انشاءاللہ ساری اس کی پیش اور بہترین شکل چی کہ یہ تھو لکھت بیت اللہ خلا کس دروازس انگریز پٹھی لکھوس آج نا رومن پٹھی لکھن آج نا مسیج تیون آسن چھ انگریزی تو آسن چھ اردو کیا چھ ہڑ گھوڑ دی ہڑ گھوڑ بہرحال اللہم انی اعوذ بک من الخبث والخبائث تمو دعا سے روزن حفاظت کیا روزن حفاظت روزن بہرحال یہ شر رات اتے کٹ فرمو کہ مخلوقات پہ کرو غور کت پہ مخلوق یہ وسیع خالق کت آ